السلام علیکم اولڈ فرینڈ۔ اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو، تیٚلہِ کٔرۍزیو تنہٲیی چینل سبسکرایب، بیٚیہِ دبٲوۍزیو بیل آیکن، کیٛازِکہِ یہِ چھِ دِل پھٕٹمٕتٮ۪ن ہٕنٛز چینل۔ یور چھِ دِل پھٕٹمٕتی یٲتۍ یِوان۔ أزِچ یۄس یہِ سٹوری چھےٚ، یہِ چھِ تھوڑا بہت الگ، کیٛازِکہِ یہِ چھِ دۄن بٲژَن خُلا ییٚلہِ گژھان چھِ، پَتہٕ کیٛاہ چھِ تَتھ گَرَس گژھان۔ یہِ چھِ کُلثوٗمٕنۍ سٹوری، یہِ چھِ سرینگرٕ پٮ۪ٹھ۔ سٹوری سٹارٹ کرنہٕ برونٛٹھ چھُسو بہٕ تۄہہِ اکھ کتھ ونان، کمنٹ باکسس منٛز ٲسۍزیو ضروٗری لیکھان تُہۍ کتہِ پٮ۪ٹھ چھِو یہِ ویٖڈیو وٕچھان، بیٚیہِ ٲسۍزیو اینڈس تام ویٖڈیو وٕچھان۔ السلام علیکم۔ أمۍ کوٚر مےٚ اِنسٹاہَس پٮ۪ٹھ فون، دوٚپُن، "تنہا بھاے، بہٕ ٲسٕس أکِس جایہِ سالَس۔" دوٚپُن، "اَتہِ اوس مےٚ راتَس لٔڑکہٕ اَکھ وٕچھان، بہٕ تہِ ٲسٕس أمِس وٕچھان۔" دوٚپُن، "صُبحٲے یُتھُے بہٕ گَرٕ درٛایَس، أمۍ دیُت مےٚ نمبر۔" دوٚپُن، "کَران چھِ أسۍ دۄن ترٛٮ۪ن دۄہَن کَتھ، ترٛیٚیہِ دۄہہِ ووٚن مےٚ أمِس سورُے پَنُن۔ دوٚپمَس، مےٚ چھُنہٕ مول موج کِہیٖنۍ، بہٕ چھَس پِترَس نِش۔" أمۍ ووٚن مےٚ اورٕ، دوٚپُن، "کینٛہہ چھُنہٕ پَرواے۔" دوٚپُن، "بہٕ چھُس نا۔" دوٚپُن، "ہا بھاے، یہِ چھُنہٕ مگر سُہ لَو مےٚ سۭتۍ کَران کینٛہہ، یہِ چھُ دِلہٕ سان مےٚ سۭتۍ لَو کَران۔ یہِ چھُ مےٚ وَنان صرف بہٕ سوزکھَے ژےٚ گَرِکۍ۔ مگر تنہا بھاے، اگر بہٕ پنٛنِس مٲلِس ماجہِ نِش آسہٕ ہا، بہٕ وَنہٕ ہا پنٛنِس مٲلِس ماجہِ، ماجہِ وَنہٕ ہا بہٕ، دَپہَس، مٔمی یِتھ کٲٹھۍ چھُ۔" مےٚ ووٚن أمِس، "جِگر، بہٕ ہٮ۪کہٕ نہٕ یِمَن ؤنۍتھٕے، ژٕ یہِ پانَے تیٚلہِ یِتھَے کٲٹھۍ۔" دوٚپُن، أمِس لٲج میٛٲنۍ پِترَن لَڑٲے، "ہے نہ، یہِ گژھِ نہٕ یہِ رِشتہٕ۔" مطلب، تنہا بھاے، تٔمۍ مون پَتہٕ میٛانیو گَرِکیو دۄیہِ وٕہٕرۍ، گوٚو اَسہِ خانٛدَر وانٛدَر۔ دوٚپُن، "تنہا بھاے، یہِ اوس میون یوٗتاہ خیال تھاوان، یہِ اوس مےٚ یوٗتاہ رَچھان، یَتھ نہٕ کانٛہہ شُمارٕے چھُ۔ أمۍ سٕنٛدۍ گَرِکۍ تہِ ٲسۍ مےٚ واریاہ رَچھان۔" دوٚپُن، یِتھَے کٲٹھۍ گٔے تنہا بھاے 3 ؤری۔ دوٚپُن، یہِ چھُ مےٚ زُو تہٕ جان وَندان۔ دوٚپُن، یہِ بہٕ أمِس وَنان چھَس، تی چھُ یہِ کَران۔ یہِ مےٚ یہِ وَنان چھُ، تی چھَس بہٕ کَران۔ دوٚپُن، تنہا بھاے، أسۍ چھِنہٕ اَکھ أکِس وَرٲے ترٛیش تہِ چٮ۪وٲنی۔ دوٚپُن، اَمہِ پَتہٕ گٔے مےٚ ڈِلؤری، مےٚ زاو نیُک۔ دوٚپُن، تنہا بھاے، ییٖتِس کالَس یہِ وٲرِشُن چھُ، ییٖتِس کالَس چھُ مےٚ خانٛدار واریاہ اَصٕل۔ یہِ بہٕ أمِس وَنان چھَس، تی چھُ یہِ کَران۔ مگر تنہا بھاے، یُتھُے مےٚ نیُک وٲرِشُن گوٚو، اَمہِ پَتہٕ بدلو أمِس اندازٕے۔ دوٚپُن، وۄنۍ یُتھُے یہِ کامہِ پٮ۪ٹھ چھُ اورٕ یِوان، بہٕ چھَس أمِس گۄڈٕنِکۍ پٲٹھی تِتھَے کٲٹھۍ چاے دِوان برٛونٛٹھ کُن۔ دوٚپُن، مگر تنہا بھاے، یہِ چھُنہٕ مےٚ سۭتۍ وۄنۍ تِتھ کٲٹھۍ کَتھ کَران کِہیٖنۍ۔ تنہا بھاے، ییٚمۍ مےٚ 3 ؤرِیَن یَزتھ اوس تھوٚومُت، سُے چھُ مےٚ وۄنۍ وَنان، "ژٕ چھَکھ پاگل۔" دوٚپُن، تنہا بھاے، بہٕ چھَس سونٛچان، مےٚ چھا غلطی کانٛہہ گٔمٕژ؟ بہٕ چھَس أمِس وَنان، جِگر، مےٚ گٔیا غلطی کانٛہہ؟ ژٕ وَن مےٚ اَکہِ لَٹہِ بَس۔ یہِ چھُ مےٚ وَنان، نہ، ژےٚ چھے نہٕ غلطی کٕہٕنۍ، مےٚ کٔر غلطی، مےٚ کوٚر ژےٚ سۭتۍ خانٛدر۔ دوٚپُن، تنہا بھاے، بہٕ چھَس وۄنۍ دۄہَس تہٕ راتَس آسان یی سونٛچان، مےٚ کیٛاہ غلطی گٔے۔ دوٚپُن، تنہا بھاے، اَکہِ دۄہ آو یہِ 11 بجے راتھ اورٕ، یہِ اوس نہٕ زٕہٕنۍ آمُت یوٗتاہ ژیٖرۍ۔ أمِس ووٚن مےٚ، جِگر، بَتہٕ کھٮ۪کھٕ؟ أمۍ ووٚن مےٚ، نہ، مےٚ چھُ کھیوٚمُت۔ مےٚ دوٚپمَس، کیٛاہ دٔلیٖل؟ بہٕ گٔیَس أمِس برٛونٛٹھ کُن تنہا بھاے، أمۍ دیُت مےٚ دَکہٕ۔ اَمہِ پَتہٕ کٔڑٕن چپاتھ۔ دوٚپُن، تنہا بھاے، بہٕ چھَس راتَس وَدان۔ دوٚپُن، تنہا بھاے، أمِس آو 3 بجہِ رٲژ فون، یہِ چھُ خبر کٔمِس سۭتۍ کَتھ کَران۔ مےٚ باسیو، یہِ کَرِ سورُے مےٚ سۭتۍ، مگر بے وفٲیی کَرِ نہٕ کینٛہہ۔ دوٚپُن، تنہا بھاے، یہِ چھُ خبر کٔمِس فون کَران۔ بہٕ گٔیَس أمِس برٛونٛٹھ کُن۔ دوٚپمَس، جِگر، خٲرٕے چھا؟ ژےٚ کیٛازِ آوُے 3 بجے راتھ فون؟ یہِ کُس چھُ؟" یہِ چھُ مےٚ اورٕ وَنان، "بیٚیہِ دِم یہِ مار۔ ژےٚ گوٚے نہٕ اوٚتانیُک مار گوٚو یہِ کَم؟ ژےٚ ووٚنُے نا میٛانٮ۪ن کَتھَن ٲسۍ زِ نہٕ سَنان۔" دوٚپُن، "تنہا بھائی، وۄنۍ چھُ یہِ دۄہَے 11 بجہِ یِوان۔ وۄنۍ چھُ یہِ الگ شۄنٛگان۔ یہِ چھُ خبر کٔمِس فون کران۔" أمِس ووٚن مےٚ، "جِگر، ژٕ وَن مےٚ سیوٚد، مےٚ کیٛاہ چھُ کَرُن؟" یہِ چھُ وَنان مےٚ، "بہٕ مۄکلاوَتھ ژٕ۔" بہٕ چھَس سونٛچان، تنہا بھائی، بہٕ کوٚت گژھٕ؟ مےٚ ما اوس پَنُن مول تہٕ بوے تہِ کِہیٖنۍ۔ بہٕ چھَس نہٕ مانٲنی أمِس۔ بہٕ چھُس وَنان، نہ جِگر، ژٕ وَن مےٚ کیٛاہ غلطی چھےٚ؟ بَس اَکہِ لَٹہِ وَن ژٕ مےٚ۔ یہِ چھُ مےٚ وَنان صرف، نہ مےٚ چھَکھ ژٕ مۄکلاوٕنۍ۔ دوٚپُن، تنہا بھائی، یہِ چھُ وۄنۍ یِوان 1-1 بَجہِ رٲژ گَرٕ۔ دوٚپُن، أمۍ ژھٕنِس بہٕ گَرِ کٔڑِتھ۔ دوٚپُن، یہِ آو اَکہِ لَٹہِ وَدان وَدان۔ دوٚپُن، بہٕ ٲسٕس وَنان، أمۍ سٕنٛز خوشی منٛز چھِ میٛٲنۍ خوشی۔ أمۍ کٔر مےٚ تھَپھ کھۄرَن، مےٚ دِ کھُلا۔ دوٚپُن، تنہا بھائی، مےٚ دیُت أمِس کھُلا۔ دوٚپُن، مگر مےٚ اوس نہٕ وۄنۍ بَچَس سہارٕ کٕہٕنۍ، یہِ اوس نہٕ تٔمِس تہِ دِوٲنی پَتہٕ کینٛہہ۔ دوٚپُن، تنہا بھائی، اَمہِ پَتہٕ درٛایَس بہٕ کامہِ وۄنۍ۔ نیُک اوس مےٚ لۄکُٹ، سُہ اوس آسان دۄہَس گِنٛدان۔ دوٚپُن، تنہا بھائی، سُہ دۄہ چھُ مےٚ قیامتُک دۄہ، سُہ دۄہ گژھِ نہٕ مےٚ زٕہٕنۍ مٔشِتھ۔ دوٚپُن، بہٕ چھَس گَرٕ والٮ۪ن ہٕنٛدۍ کٲم کَران، مےٚ آو فون۔ دوٚپُن، تُہٕنٛدِس بَچَس گوٚو ایٚکسیٖڈنٛٹ۔ دوٚپُن، تنہا بھائی، یُتھُے بہٕ گَرٕ وٲژٕس، سُہ اوسُکھ اوٚنمُت تہِ، سُہ بَچو نہٕ تنہا بھائی کِہیٖنۍ۔ دوٚپُن، تنہا بھائی، سُہ تہِ آو تَمہِ دۄہ تور۔ دوٚپُن، تٔمۍ اوس بدل خانٛدر تہِ کوٚرمُت۔ دوٚپُن، تنہا بھائی، ٲسِتھ گوٚو مےٚ دٮ۪ماغَس خبر کیٛاہ۔ دوٚپُن، تنہا بھائی، بہٕ ٲسٕس 15 دۄہَن پاگل خانہٕ۔ بہٕ ٲسٕس پاگل خانُک دوا کھٮ۪وان۔ دوٚپُن، تنہا بھائی، سُہ آیو پَتہٕ واپَس۔ تٔمۍ کٔر مےٚ سۭتۍ بے وفٲیی، تٔمِس کٔر تٔمۍ لٔڑکی بے وفٲیی۔ دوٚپُن، تنہا بھائی، وۄنۍ وَن ژٕ مےٚ اَکھ کَتھ، میٛانہِ خٲطرٕ گژھیٛا جان تٔمِس نِش گژھُن کِنہٕ نہ؟ یُتھُے مےٚ أمۍ یہِ کَتھ ؤنۍ، نہ ہیوٚک مےٚ ؤنِتھ أمِس اۭں، نہ ہیوٚک مےٚ ؤنِتھ أمِس نہ۔ چانہِ خٲطرٕ کیٛاہ گژھِ جان؟ اگر بہٕ أمِس وَنہٕ ہا، اۭں، کر ژٕ تٔمِس سۭتۍ بیٚیہِ، مےٚ سوٗنٛچ، پگاہ زَن درٛاو سُہ بیٚیہِ بے وفا، کیٛازِکہِ یُس اَکہِ لَٹہِ چھُ بے وفا نیران، سُہ چھُ بار بار بے وفا نیران۔ نہ ہیوٚک مےٚ ؤنِتھ أمِس نہ۔ مےٚ دوٚپ، خبر سُہ ما چھُ پایَس پیوٚمُت۔ مےٚ ہیوٚک نہٕ أمِس کِہیٖنۍ ؤنِتھ۔ تُہۍ تہِ دیٖزیو پَنٕنۍ راے، أمِس خٲطرٕ کیٛاہ گژھِ جان؟ بیٚیہِ کٔرۍزیو أمِس خٲطرٕ دُعا، کیٛازِکہِ أمۍ سٕنٛدِس دِلَس سۭتۍ چھُ سخ نااِنصٲفی کرنہٕ آمٕژ۔ السلام علیکم، سَمکھو نٔیِس ویٖڈیوَس منٛز۔